سوالن چھ پانے جواب نبی صاحب تہ یہند کرو شکریہ تہ محفلی من تشریف تھیت یم کشر تہ زانان تہ مگر اصلی زبان سے من گجر زبان یم محترم صابر بجران صاحب یمن تشریف تہ پنہ زبان مز بوزن پن کلام غزل پیش ہے. اس غزل میں سیاست دانوں اور آج کل کے شاعروں کے لیے اور عام لوگوں کے لیے نصیحت ہے. غزل کا مطلب پیش ہے. پل کڑی گی شہرت یا ضمیر کو سودو نہ کریے. پل کڑی گی شہرت یا ضمیر کو سودو نہ کریے. لوہے محفوظ پر لکھی ہوئی تقدیر کو سودو نہ کریے. ساوا تلا بگتا دریا اچا شنگر شانت رونق. ساوا تلا بگتا دریا اچا شنگر شانت رونق. اقتدار کی کرسی لالچ ماں کشمیر کو سودو نہ کریے. اقتدار کی کرسی لالچ ماں کشمیر کو سودو نہ کریے. ساوا تلا بگتا دریا اچا شنگر شانت رونق. اقتدار کی کرسی لالچ ماں کشمیر کو سودو نہ کریے. دیکھ لے خواب جس سا بھی اس دور کی تھکی نیندا ماں. دیکھ لے خواب جس سا بھی اس دور کی تھکی نیندا ماں. سجتے وہ حقیقت ماں تعبیر کو سودو نہ کریے. سجتے وہ حقیقت ماں تعبیر کو سودو نہ کریے. اس دور کی ساری ریتاں نہ لے پرکھ یا نباگے دیکھ. اس دور کی ساری ریتاں نہ لے پرکھ یا نباگے دیکھ. ادب عظیم دے اثر کی جاگیر کو سودو نہ کریے. بلی گو جے بل نہ ہو متھے تارو وے ضرور. بلی گو جے بل نہ ہو متھے تارو وے ضرور. سچا کھان کی صابر جی تاثیر کو سودو نہ کریے. اور ایک چھوٹی بہر کی غزل. پھر اجڑی دنیا بسائی ہے. پھر اجڑی دنیا بسائی ہے آس دل ماں جگائی ہے. عشق کی ٹکی چڑھنا پیو سر پنڈ ہجر کی چائی ہے. میرا دل کی بستی ماں یا کس نے اگ لائی ہے. ستا ارمانہ نے پلا قد قسمت جگائی ہے. ستا ارمانہ نے پلا قد قسمت جگائی ہے. کوئی تازہ زخم نہ دئیے. کوئی تازہ زخم نہ دئیے مسائی ملم لائی ہے. کیوں تے صابر اپنی بستی. کیوں تے صابر اپنی بستی ان سپاں میں بسائی ہے. بہت شکریہ. شکریہ کرو صابر بجران صاحب یمن مرحبا کہ نوجوان ست یہ گو بجر پنہ زبان بروٹ پکن تیس سارے کن مثال اک کہ اس کت پہ پہ پنہ زبان لول بھر تو محفلی من سن دیرین شاعر بزرگ جوان سے مگر سانین پروگرام ہند سینئر شاعر تمہن اس پانے تورمت فکر تم شوکت الگام صاحب تم ان تشریف پن کلام بوزن زشار یوان کت چھک گژھان کت جائے چھک وقتو. یوان کت چھک گژھان کت جائے چھک وقتو. پکان اخر چ کم سنز مائے چھک وقتو. پکان اخر چ کم سنز مائے چھک وقتو. یہ تھچ مت وات ہنا شہ لاوے ہے دم. یہ تھچ مت وات ہنا شہ لاوے ہے دم. تو کن تھک ہیو کڑا کن جائے چھک وقتو. تو کن تھک ہیو کڑا کن جائے چھک وقتو. مطلع غزل ہند عرض. شہزاد صاحب نو بو خوش بو نو گل افشان ژھانڈا. نو بو خوش بو نو گل افشان ژھانڈا. عجیبی بو سورے گلدان ژھانڈا. عجیبی بو سورے گلدان ژھانڈا. یہ کم چھک رومت یوتا اخر. یہ کم چھک رومت یوتا اخر. امس گئی وانس پن پان ژھانڈا. یہ کم چھک رومت یوتا اخر. یہ کم چھک رومت یوتا اخر. امس گئی وانس پن پان ژھانڈا. دپس کن جنگل من سمکھی ژے شاید. مسرو صاحب دپس کن جنگل من سمکھی ژے شاید. ژ کیا بستی اندر انسان ژھانڈا. شکریہ شکریہ. دپس کن جنگل من سمکھی ژے شاید. دپس کن جنگل من سمکھی ژے شاید. ژ کیا بستی اندر انسان ژھانڈا. یمو مادی حدودو من سے نیرت اظہر صاحب. یمو مادی حدودو من سے نیرت. یمو مادی حدودو من سے نیرت. چھ شنیا ہس اندر امکان ژھانڈا. چھ آمت پین وسن نار تاوس. چھ آمت پین وسن نار تاوس.
جو ددوان شراونک باران ژھانڈان دیوان چھک زل زن گاشس اخر دیوان چھک زل زن گاشس اخر دیوان چھک زل زن گاشس اخر ژما کان رومت ارمان ژھانڈان ژما کان رومت ارمان ژھانڈان دیمن شاہ سرسی شہرس چھ پھرمت کمن منز چھک پنن پہچان ژھانڈان نگت کیا کیا چ نیون اسی دپیومس نگت کیا کیا چ نیون اسی دپیومس سبول لیکن بزد ایمان ژھانڈان سبول لیکن بزد ایمان ژھانڈان چھ شاید پھاک ہت دون چون دوہن ہند شہزاد صاحب چھ شاید پھاک ہت دون چون دوہن ہند چھ کوتر گام کوئی استان ژھانڈان مکتا شارز پنن کن زون بیٚیہِ تارک دِژمس مسرور صٲب پنن کن زون بیٚیہِ تارک دِژمس چھِ شُرۍ لیکن سورُے آسمان ژھانڈان پنن کن زون بیٚیہِ تارک دِژمس چھِ شُرۍ لیکن سورُے آسمان ژھانڈان نُبو خوشبوے نہ گُل افشان ژھانڈان عجیٖبٕے بو صبح سورُے گُلدان ژھانڈان شُکریہ شُکریہ عزیٖز یِمان شوکت تِلگامہِ صٲبُن کلام آسہِ تۄہہِ بوٗزمُت تہٕ انشاء اللہ ٹایر تہِ آسہِ کھوٚتمُت تہٕ محفلہِ منٛز چھِ عبدالحمید ڈار صٲب تِمن تشریٖف تہٕ پنُن کلام بوزناوُن السلام علیکُم حاضریٖن و ناظریٖن زمانہٕ کہِ یِم ستم باوٕنۍ چھِ مُشکِل زمانہٕ کہِ یِم ستم باوٕنۍ چھِ مُشکِل زخم گنٛزرِ تھاوٕنۍ ہاوٕنۍ چھِ مُشکِل زخم گنٛزرِ تھاوٕنی ہاوٕنۍ چھِ مُشکِل لیکھِتھ اوس قٕسمتس تھومُت خۄدایَن لیکھِتھ اوس قٕسمتس تھومُت خۄدایَن مگر یِم دوس ییٚتہِ راوٕنۍ چھِ مُشکِل مگر یِم دوس ییٚتہِ راوٕنۍ چھِ مُشکِل حقیٖقت سوزُرُس آدم چھُ آز کل حقیٖقت سوزُرُس آدم چھُ آز کل مگر بے سوز دِل تھاوُن چھُ مُشکِل مگر بے سوز دِل تھاوُن چھُ مُشکِل بمُشکِل روٗد حامِد جایہِ تنہا بمُشکِل روٗد حامِد جایہِ تنہا پنٕنۍ سِر بازرس ترٛاوٕنۍ چھِ مُشکِل پنٕنۍ سِر بازرس ترٛاوٕنۍ چھِ مُشکِل زمانہٕ کہِ یِم ستم باوٕنۍ چھِ مُشکِل زخم گنٛزرِ تھاوٕنۍ ہاوٕنۍ چھِ مُشکِل شُکریہ تہٕ یہِ شعر پاوو تۄہہِ یاد جانبا صٲب چھِ وَنان زمانَے پوٚک نہٕ ہمدم توتہِ کیٛاہ گوٚو تٔمِس گٔے ظُلُم فرہم توتہِ کیٛاہ گوٚو تہٕ یِہُنٛد کَرو شُکریہ تہٕ ٲخرَس پٮ۪ٹھ دِمو دعوت یِم چھِ بُزرگ شٲعر یِم چھِ وۄستادِ محترم جِناب خلیٖل مسروٗر صٲب تِمن اَن تشریٖف تہٕ پَنُن کلام بوزناوُن جِناب خلیٖل مسروٗر السلام علیکُم اَنہِ گَٹہِ گژھن جلدی دوٗر اَنہِ گَجہِ گژھن جلدی مِنَس ظُلماتٕے لَن اَنہِ گَٹہِ گژھن جلدی دوٗر مِنَس ظُلماتٕے لَن وادَے تٔمۍ سُنٛد کَر سُپوٗر مِنَس ظُلمات ناو ہیٚیَکھ تٔمۍ سُنٛد دۄہَس راتَس ناو ہیٚتھ تٔمۍ سُنٛد دۄہَس راتَس پانہٕ گژھ پُشران تَس ذاتَس پانہٕ گژھِ پُشران تَس ذاتَس پرٛٮ۪تھ جایہِ تٔمۍ سُنٛد چھُے ہا ظہوٗر مِنہٕ ظُلمات سُے چھُے احکم الحاکمی سُے چھُے احکم الحدایتہٕ خٲطرٕ آیہِ مُرسلی سُے چھُے احکم الحاکمیٖن ہدایتہٕ خٲطرٕ آیہِ مُرسلیٖن ترٛاو سُہ سورُے پَتھ کُن غروٗر ترٛاو سُہ سورُے پَتھ کُن غروٗر مِنَس ظُلمات اِلَن گَٹہِ منٛز گاشُم سُے اَنَن وول
گٹہ من گا چھم سی انن وول تمس روس کس چھم بوزن وول تم سند لولن کورس مخمور من ظلمات علم تم سند لولن کورس مخمور من ظلمات قائم دائم پکان گس قائم دائم پکان گس پانچوے وقت پران گس قائم دائم پکان گس پانچوے وقت پران گس دل سوز بسی درود حضور من الظلمات علم سوئی چھوئی حیون لا یموت سوئی چھوئی حیون تشی تابیہ ساری ملکوت سوئی چھوئی حیون لا یموت تشی تابیہ ساری ملکوت عرشس فرشس تمسن ظهور من الظلمات عرشس فرشس تمسن ظهور من الظلمات عمل گس کران چھو کیاج بیزان عمل گس کران چھو کیاج بیزان کل من علیہا سوری دوہائی کے سر سی یت گچھ سور من الظلمات مکتا چارز مصروف قرآن سی تھو لائی مصروف قرآن سی تھو لائی تمس سی دل سی سلی کھائے تمس سی دل سی سلیو کھائے عملن میلان جزا چھوئی ضرور من الظلمات الا نور انہ گٹہ گھن جلدی دور من الظلمات الى النور وعدے تم سن کر سہ پور من الظلمات عرشس فرشس تم سن ظہور من الظلمات الى النور یم وستاد محترم جناب خلیل مصروف صاحب یہند کرو شکریہ تو بس یہ وستاد دمو پیغام اک تو بوزن والن اس سارے اکی گزارش مین کہ اس اتمس پیغام اس اس پہ ات پہ عمل کریں تو ان شاء اللہ کرو تران تو روزو دوستو ات سو یہ شعر محفل اند تو شرائے کرام یت من شرکت کران جناب خلیل مصروف جناب صابر بجران جناب جمشید عارف جناب اظہر نذیر جناب شوکت تلگامی جناب ناصر منور جناب عبدالحمید ڈار تہ سارے ہند شکریہ تو اس کیمراس پہ ساتھ دیوان سمیر وانی مدثر خان یہ شکریہ تو پروگرام کس پروڈیوسر سن گو ایستی تو ساحل مجید صبن تو گو ایستی بہرحال یدوی زندگی آسہ تہ ست کرو بی ملاقات وق آس ان شاء اللہ یہ 6:30 شام تو دہ آس آتوار بشرطے کی زندگی توتام تھی خدا سوالے اچھی خدا